السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید تُہۍ سٲری ٲسِو اَصٕل پٲٹھۍ۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچر عصمت سلطان۔ سٲنِس أزکِس موضوٗعَس چھُ ناو أسۍ شُرۍ، یعنی ہم بچے۔ تُہۍ شُرۍ تہِ کوٗتاہ کینٛہہ ہیٚکِو کٔرِتھ، سُہ پٔرِو تُہۍ یَتھ نظمہِ منٛز۔ یہِ نظم چھےٚ لیٚچھمٕژ عبدالاحد فرہاد صٲبَن۔ گۄڈٕ پَروس مُشکِل الفاظ: تعظیٖم، دۄکھ، آش، شفقت۔ ییٚمہِ چمنٕکۍ پھۄلوٕنۍ پوش چھِ أسۍ، ماحول چھُ سورُے مُشکاوُن۔ تُہۍ چھِو ییٚمہِ چمنٕکۍ پھۄلوٕنۍ پوش، یِتھ کٔنۍ أکِس باغَس منٛز پوش چھِ آسان، تَمہِ سۭتۍ چھُ آسان تَتہِ مُشکُے مُشُک۔ تِتھَے کٔنۍ چھُ تۄہہِ تہِ پَنُن ماحول مُشکاوُن، یعنی تۄہہِ چھُو رٕژٕ رٕژٕ کامہِ کٔرِتھ ییٚتہِ چینج اَنٕنۍ، بدلاو چھُ اَنُن پنٛنِس ماحولَس منٛز۔ یَتھ ہردٕچہِ زردی پھیرِ نہٕ زانٛہہ، تیُتھ باغ چھُ سونتَس پھۄلناوُن۔ ہرُد چھِ وَنان آٹم سیٖزنَس منٛز۔ تَمہِ وِزِ چھُ آسان ہر سایڈٕ زردی، یعنی برٛاوُن چھُ آسان سورُے، لیٖوٕز چھِ چینج کران پَنُن کَلر۔ پَتہٕ ییٚلہِ سپرِنٛگ چھُ یِوان، سُہ چھُ تَمہِ سۭتۍ گرٛیٖنری اَنان ہر سایڈٕ۔ یِتھ کٔنۍ سُہ سپرِنٛگ چھُ چینج اَنان، تِتھَے کٔنۍ چھُ تۄہہِ تہِ یَتھ باغَس، یعنی یَتھ ماحولَس منٛز چینج أنِتھ سٲری خۄش تہٕ خۄشحال تھاوٕنۍ۔ ماحول چھُ سورُے مُشکاوُن۔ تُہٕنٛزو تِمو چینجو سۭتۍ گژھن سٲری خۄش تہٕ ماحول گژھِ چینج۔ نپناوو اوٚنٛد پوٚک گاش چھِ أسۍ، شُرۍ شُرۍ چھِ مگر آکاش چھِ أسۍ۔ نپناوو یعنی پنُن یہِ اوٚنٛد پوٚک، پنٕنۍ سراونڈِنٛگٕس تھاوو صاف سُتھرٕ، گنٛدگی ترٛاوو نہٕ کُنہِ کِنۍ۔ شُرۍ شُرۍ چھِ مگر تُہۍ چھِو وُنہِ لۄکٕٹۍ، مگر یِم کامہِ کٔرِتھ ہیٚکِو تُہۍ آسمان تہِ چھٲوِتھ، یعنی آسمانَس پٮ۪ٹھ تہِ ہیٚکِو وٲتِتھ۔ مَنہٕ پرٛٮ۪تھ کانٛہہ، اَسہٕ ماحول چھُ سورُے مُشکاوُن۔ ہر کانٛہہ گوٚژھ تھاوُن رٲضۍ، کٲنٛسہِ ہُنٛد دِل گوٚژھ نہٕ پھٕٹراوُن، ہر کٲنٛسہِ سۭتۍ گوٚژھ اَسُن گِنٛدُن۔ تَمہِ سۭتۍ چھُ سٲنِس ماحولَس منٛز خوشی روزان، کانٛہہ تہِ ہیٚکیو نہٕ تۄہہِ نفرت کٔرِتھ۔ دِل صاف تھاوو، مٔشراوو نفرت۔ پَنُن دِل چھُ صاف تھاوُن، کٲنٛسہِ خٲطرٕ گٔژھِ نہٕ پنٛنِس دِلَس منٛز نفرت تھاوٕنۍ۔ تعظیٖم زِٹھٮ۪ن، کٲنٛسٮ۪ن شفقت۔ یِم سٲنۍ زِٹھۍ چھِ آسان، تِمَن چھُ آسان عزت کَرُن۔ یِم سٲنۍ لۄکٕٹۍ چھِ آسان، تِمَن چھُ آسان پیار کَرُن۔ تُہۍ تہِ ٲسۍزیو پنٛنٮ۪ن زِٹھٮ۪ن ادبہٕ سان پیش یِوان تہٕ لۄکٹٮ۪ن، یِم لۄکٕٹۍ سِبلِنٛگٕس چھُو تۄہہِ گَرِ آسان، بیٚنہِ بٲے، تِمَن سۭتۍ گوٚژھ پیارٕ سان پیش یُن۔ پیغام چھُ لولُک پھٲلاوُن، ماحول چھُ سورُے مُشکاوُن۔ پیغام گوٚو، تۄہہِ چھُو سارنٕے یہِ شیٚچھ نِنۍ زِ اَسہِ ہسا چھُ پنٛنِس ماحولَس منٛز لول پھٲلاوُن، ماے تہٕ محبت پھٲلاوُن۔ أسۍ یِکوَٹہٕ یِکوَٹہٕ بیوٚن چھُنہٕ کانٛہہ، سۄکھٕ دۄکھٕ وِزِ اَسہِ کُن زوٚن چھُنہٕ کانٛہہ۔ چاہے خۄش آسو یا غم آسہِ، أسۍ چھِ ہر وِزِ اِکٹھے، أسۍ چھِ اکھ أکِس ساتھ دِنہٕ وٲلۍ۔ کُن زوٚن چھُنہٕ کانٛہہ، یعنی اَسہِ چھُنہٕ کانٛہہ تہِ اکھ ترٛاوُن کُنی زٔنۍ۔ اَسہِ باغ پَنُن یِکوَٹہٕ چھاوُن، ماحول چھُ سورُے مُشکاوُن۔ یُس یہِ سون پَنُن باغ چھُ، یہِ چھُ اَسہِ مُشکاوُن، ییٚتہِ چھُ اَسہِ اِکٹھے روزُن۔ سٲنِس سبقَس اوس ناو أسۍ شُرۍ۔ یَتھ منٛز وٕچھِو تُہۍ یِمَن شُرٮ۪ن تہِ کیٛاہ خواب چھُ، یِتھَے کٔنۍ چھُ تۄہہِ تہِ یِمَے یِمَے رٕژٕ کامہِ کٔرِتھ پَنُن ماحول مُشکاوُن۔ یعنی زِٹھٮ۪ن سۭتۍ چھُ ادبہٕ سان پیش یُن، لۄکٹٮ۪ن سۭتۍ چھُ پیارٕ سان پیش یُن۔ بیٚیہِ کیٛاہ چھُ کَرُن؟ بیٚیہِ چھِنہٕ کٲنٛسہِ سۭتۍ نفرت کَرٕنۍ، سارنٕے سۭتۍ چھُ روزُن رٔلِتھ مِلِتھ۔ مےٚ چھِ وۄمید تۄہہِ آسیو اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔